امہِ پتہٕ تُل نبی کریم صلی اللہ علیہ وآلہ وسلم پنُن دٔچھُن دستِ مبارک۔ شاباش، کیٛاہ تُلُکھ؟ دٔچھُن دستِ مبارک۔ یہِ پھِرنووُکھ أمِس کلس۔ أمِس صحابہٕ صٲبس پھِرنووُکھ یہِ دستِ شریف کلس پٮ۪ٹھ، سرِ مبارکس پٮ۪ٹھ۔ یہِ صاحب چھُ فرماوان، دپان، یپٲرۍ یپٲرۍ نبی کریم صلی اللہ علیہ وآلہ وسلمو یہِ دستِ پاک پھِرنوو، باقٕے سورُے مس گوٚو مےٚ سفید۔ یپٲرۍ یپٲرۍ یہِ دستِ مبارک اوس پھیوٗرمُت، زندگی ہٕنٛدِس ٲخری دمس تام روٗد مےٚ سُہ مس کرٛہُن تہٕ سیاہ۔ سُہ گوٚو نہٕ سفید کینٛہہ۔ از دستِ مبارک محمد عربی صلی اللہ علیہ وآلہ وسلم۔ امہِ پتہٕ چھُ یہِ صحابہٕ صٲب فرماوان، مےٚ ہسا ٲس گژھان لُکنت، کتھ کرنس منٛز ٲس مےٚ گژھان دِقت، کتھ کرنس منٛز اوس مےٚ گژھان پھپھر، کتھ کرنس منٛز اوس مےٚ گژھان تکلیف۔ ییٚلہِ نبی کریم صلی اللہ علیہ وآلہ وسلمو یہِ دستِ مبارک پھِرنوو، امہِ پتہٕ چھِ روایتٕکۍ الفاظ ییٚمہِ آیہِ الخصائص الکبریٰ ہس اندر۔ وَكَانَتْ فِي لِسَانِهِ عُقْدَةٌ۔ الله أكبر. ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر. ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر. ولا حول ولا قوة إلا بالله العلي العظيم. الحمد لله. الحمد لله الذي نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه. ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له. ونشهد أن سيدنا ونبينا ومولانا محمدا عبده ورسوله. أما بعد، فقد قال الله تعالى في القرآن المجيد والفرقان الحميد. فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الناس قد جاءكم برهان من ربكم وأنزلنا إليكم نورا مبينا. وقال الله تعالى في شأن حبيبه الكريم في القرآن المجيد: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. بآواز بلند عقیدت و احترام سان کماو سٲری ثواب۔ اللهم صل على سيدنا محمد وعلى آل محمد وأصحاب سيدنا محمد وبارك۔ بیٚیہِ اَکہِ مرتبہ شوقہٕ سان، اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا خليل الله وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. آمنت بالله، صدق الله العلي العظيم وصدق رسوله النبي الكريم الأمين وعلى آله وأصحابه أجمعين. اللهم بارك لنا في رجب وشعبان وبلغنا رمضان. اللهم نور قلوبنا بالقرآن. اللهم زين أخلاقنا بالقرآن ونجنا من النار بالقرآن وادخلنا في الجنة بالقرآن. آمين. وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين. نہایتی واجب الاحترام بزرگ حضرات، نوجوانان ملت اسلامیہ، دوٗر و نزدیٖک پٮ۪ٹھ حسب دستور تشریف انن والیو خوش نصیب، عقیدت مند تہٕ باوقار مسلمانو، عزیز بچو، پردہ نشین خواتین و حضرات، معزز حاضرین و ناظرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ فجزاکم اللہ احسن الجزا فی الدنیا والآخرہ۔ لاتعداد حمد و ثنا اللہ تعالیٰ سٕنٛدِس ذاتِ الوہیتس تہٕ ذاتِ قدرتس کُن، ییٚمۍ وحدہ لا شریکن اسہِ سارنٕے مسلمانن بیٚیہِ اکہِ مرتبہِ یتھ ماہِ رجب المرجب کِس پٲنٛژمِس جمعہس پٮ۪ٹھ یِکوٹہٕ جمع گژھنُک توفیق عنایت فرمو۔ حمد و ثنا پتہٕ بٔنِن تُہنٛدِ تہٕ میانہِ طرفہٕ ادبن تہٕ احترامن بے شمار درود و سلامن ہٕنٛز ڈٲلۍ بر ذاتِ اقدسِ صاحبِ معراج، صاحبِ اسرار، احمد مجتبیٰ حضرت محمد رسول اللہ صلی اللہ علیہ وآلہ وسلمن ہٕنٛدِس مبارک ترین ذاتس پٮ۪ٹھ۔ پٔتمٮ۪ن ژۄن جمعہن اندر کوٚر مےٚ مسلسل تُہنٛدِس خدمتس اندر عرض، ؤلِو معجزۂ معراج بوزنہٕ برونٛٹھ بوزو أسۍ صاحبِ معراج سٕنٛز عظمت، کمال، تھزر تہٕ بجر۔ اتھ دوران سپُد اوترٕ شبِ معراج کِس شبس اندر سفرِ معراج کِس مضموٗنس پٮ۪ٹھ تۄہہِ سامعیٖنن تہٕ ناظریٖنن سۭتۍ 3 گھنٹن گفتگو، ییٚمہِ سفرِ معراجُک اسہِ اکھ حصہٕ سماعت کوٚر مسجدِ اقصیٰ پٮ۪ٹھٕ آسمانِ اولس تام۔ اللہ تعالیٰ ہن بخش یتھ ماہِ رجب المرجبس یہِ شرف کہِ اسہِ آو ییٚمہِ رٮ۪تُک پوٗنٛژِم جمعۃ المبارک حصہٕ، یتھ منٛز بیٚیہِ تمی مضموٗنُک بہٕ ذِکر تُہنٛدِس خدمتس اندر کرٕ، ییٚمہِ مضموٗنُک ذِکر پتھ کُن ژورن جمعہن اندر سپدیو۔ صاحبِ معراج یعنی نبی کریم صلی اللہ علیہ وآلہ وسلمن ہٕنٛدٮ۪ن کمالاتن، عظمتُک، شانُک تذکر کران کران وٲتۍ أسۍ یتھ مقامس پٮ۪ٹھ کہِ اللہ تعالیٰ ہن چھُ أمِس صاحبِ معراج پیغمبر صلی اللہ علیہ وآلہ وسلمس یہِ عظمت عطا کٔرمٕژ کہِ یِم یس تہِ لابہِ دہن چھِ ملان، تٔمِس چھُ میوٚنٛد ژلان، یہِ لابہِ دہن چھُ بنان دٲدۍ لدن ہٕنٛدِ خٲطرٕ، مرض دارن ہٕنٛدِ خٲطرٕ، بیمارن ہٕنٛدِ خٲطرٕ دادٮ۪ن دوا تہٕ مرضن شفا۔ امی مناسبت کوٚر مےٚ تُہنٛدِس خدمتس اندر تِمن سارنٕے روایاتن ہُنٛد تذکرٕ، یِم روایات علماء کرامو چھِ پننٮ۪ن پننٮ۪ن مشہوٗر، معروف، مدلل تہٕ مستند کتابن اندر نقل کرِمژ۔ امی مناسبت تہٕ تناظر کہِ حوالہٕ چھُ الخصائص الکبریٰ ہس اندر روایت، جلد نمبر 2، صفحہ نمبر 242۔ حضرت بشیر بن عقبہ رضی اللہ تعالیٰ عنہ، یہِ چھُ اکھ صحابی رسول صلی اللہ علیہ وآلہ وسلم، جلیل القدر صحابی۔ یِم چھِ فرماوان، میون بابہٕ صٲب، میون والد گرامی، یہِ ہسا سپدیو جنگِ احدس منٛز شہید۔ شاباش، یہِ سپدیو جنگِ احدس منٛز شہید۔ ییٚمہِ ساتہٕ مُسلمانن تہٕ کُفارن درمیان، مُسلمانن تہٕ یہود و نصاراہن درمیان، مُسلمانن تہٕ غیر مُسلمن نزدیٖک انشاءاللہ۔ ییٚلہِ یہِ معرکہٕ اوس چلان، اتھ معرکس دوران سپدیو حضرت بشیر بن عقبہ رضی اللہ تعالیٰ عنہ سُنٛد والد گرامی شہید۔ یہِ صحابہ صٲب چھُ کران بیان، دپان، بہٕ ہسا آس دوران دوران، ودان ودان در خدمت حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم۔ تہٕ اتھ بارگاہس منٛز ییٚلہِ بہٕ ووتُس، نبی کریم صلی اللہ علیہ وآلہ وسلمو دیُت مےٚ دِلاس، کیونکہ امہِ وِزِ اوس أمِس صحابہ صٲبس تعزیت ووتمُت۔ أمِس اوس بابہٕ صٲب گوٚمُت شہید، والد گرامی اوسُس ییٚمہِ دُنیا درٛامُت۔ أمِس اوس بِچٲرِس امہِ وِزِ مُصیبت، امہِ وِزِ اوسُس دُکھ۔ نبی کریم صلی اللہ علیہ وآلہ وسلمو دیُت أمِس دِلاسہٕ، دِلاسہٕ دِتھ ووٚنہس، دوٚپُس، ژٕ چھُکھ نا یہِ پسند کران کہِ 18,000 عالمیٖنن ہُنٛد سردار چھُے ژےٚ بب؟ اُمتٕچ موج ام المؤمنین حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا چھے ژےٚ موج۔ یعنی اتھ مصیبتس منٛز، اتھ دۄکھس منٛز، اتھ تکلیفس منٛز دیُت أمِس رحمتٕکۍ پیغمبرن دِلاسہٕ۔ شاباش، کیٛاہ دیُتہس؟ دِلاسہٕ۔ امہِ پتہٕ تُل نبی کریم صلی اللہ علیہ وآلہ وسلمو پنُن دٔچھُن دستِ مبارک۔ شاباش، کیٛاہ تُلُکھ؟ دٔچھُن دستِ مبارک۔ یہِ پھِرنووُکھ أمِس کلس۔ أمِس صحابہ صٲبس پھِرنووُکھ یہِ دستِ شریف کلس پٮ۪ٹھ، سرِ مبارکس پٮ۪ٹھ۔ یہِ صاحب چھُ فرماوان، دپان، یپٲرۍ یپٲرۍ نبی کریم صلی اللہ علیہ وآلہ وسلمو یہِ دستِ پاک پھِرنوو، باقٕے سورُے مس گوٚو مےٚ سفید۔ یپٲرۍ یپٲرۍ یہِ دستِ مبارک اوس پھیوٗرمُت، زندگی ہٕنٛدِس ٲخری دمس تام روٗد مےٚ سُہ مس کرٛہُن تہٕ سیاہ۔ سُہ گوٚو نہٕ سفید کینٛہہ، از دستِ مبارک محمد عربی صلی اللہ علیہ وآلہ وسلم۔ امہِ پتہٕ چھُ یہِ صحابہ صٲب فرماوان، مےٚ ہسا ٲس گژھان لُکنت، کتھ کرنس منٛز ٲس مےٚ گژھان دِقت، کتھ کرنس منٛز اوس مےٚ گژھان پھپھر، کتھ کرنس منٛز اوس مےٚ گژھان تکلیف۔ ییٚلہِ نبی کریم صلی اللہ علیہ وآلہ وسلمو یہِ دستِ مبارک پھِرنوو، امہِ پتہٕ چھِ روایتٕکۍ الفاظ ییٚمہِ آیہِ الخصائص الکبریٰ ہس اندر۔ وكانت في لسانه عقدة۔ یہِ صحابہ صٲب چھُ پنُن عذر بیان کران، پنُن تکلیف بیان کران، پنٕنۍ خٲمی العیاذ باللہ بیان کران کہِ مےٚ چھِ کتھ کرنس منٛز دِقت گژھان، مےٚ چھُ کتھ کرنس منٛز لُکنت گژھان، مےٚ چھُ کلام کرنس منٛز پھپھر گژھان۔ فتفل فيها فانخلت۔ آمُت تو اوس یہِ بارگاہس منٛز بدل مصیبت ہٮ۪تھ۔ أمِس اوس امہِ وِزِ بابہٕ صٲب گوٚمُت شہیٖد، أمِس اوس بابہٕ صٲب سُنٛد دُکھ۔ أمِس اوس آمُت مصیبت، مگر نبی کریم صلی اللہ علیہ وآلہ وسلم چھُ أمِس یورٕ گۄڈٕنیتھ دستِ مبارک ڈالان سرِ مبارکس۔ أمِس چھُنہٕ یہِ مس وُمبرِ سفید گژھان کینٛہہ، ییٖتِس سرِ مبارکس پٮ۪ٹھ حضور علیہ الصلوۃ والسلامو دستِ شریف سۭتۍ أمِس پھش دیُت۔ دوٚیِم، أمِس ٲس لُکنت گژھان۔ نبی کریم صلی اللہ علیہ وآلہ وسلمو کوٚڑ پنُن لابِ دہن، لابِ مبارک، یہِ ترٛووُکھ أمِس لُکنت وٲلِس صحابہ صٲبس دہنس اندر، یہِ ترٛووُکھ أمِس زبٲنۍ منٛز پھپھر گژھن وٲلِس دہنس اندر، یہِ ترٛووُکھ أمِس، ییٚمِس کتھ کرنس منٛز اوس تکلیف گژھان، دہنس منٛز۔ یہِ صحابہ صٲب چھُ فرماوان، لابِ دہن ترٛاونٕچی اوت ٲس تٲر، نہ روٗد مےٚ عمرِ بھر زبٲنۍ منٛز لُکنتھٕے تہٕ نہ روٗدُم تکلیفٕے زانٛہہ۔ گوٚو یہِ لابِ دہن بنیو أمِس صحابہ صٲبس اتھ دٲدِس دوا تہٕ مرضس شفا۔ وۄنۍ چھُ سانہِ خٲطرٕ یہِ مقامِ گور، مقامِ عبرت، کہِ ییٚلہِ اتھ نبی کریم صلی اللہ علیہ وآلہ وسلمن ہٕنٛدِس لابِ دہنس یُتھ کمال آسہِ، ییٚلہِ اتھ لابِ مبارکس یِژھ عظمت آسہِ، سونٛچُن پزِ أمِس اُمتیَس، اما ییٚمہِ دہانہٕ منٛز یہِ لابِ مبارک نیران چھُ، تمہِ دہانٕچ تہٕ تمہِ وجوٗدِ مبارکٕچ عظمت تہٕ شان کیٛاہ گژھِ آسٕنۍ۔ دوٚیِم روایت، الخصائص الکبریٰ ہس اندر، جلد نمبر 2، صفحہ نمبر 203۔ حضرت حبیب بن فدیک رضی اللہ تعالیٰ عنہ، یہِ تہِ چھُ اکھ جلیل القدر صحابی اکھ۔ أمِس تہِ چھُ بارگاہِ نبویس اندر شرفِ صحابیت حٲصِل گوٚمُت۔ یہِ تہِ چھُ تِمن بختہٕ بڑٮ۪ن منٛز آمُت شُمار کرنہٕ، یِمن قرآنِ مجید چھُ بار بار تعریف کران، رضی اللہ عنہم ورضوا عنہ، ذالک لمن خشی ربہ۔ تۄہہِ گژھِ آسُن معلوم یہِ کہِ ییٚلہِ کٲنٛسہِ صحابہ صٲبس سنگت گٔے رسول کریم صلی اللہ علیہ وآلہ وسلمس سۭتۍ، حدیث پاکن اندر چھُ آمُت، صحاح ستہ چٮ۪ن کتابن اندر چھِ روایت موجود، ییٚلہِ ہسا کٲنٛسہِ شرفِ صحابیت حٲصِل گوٚو، یعنی کلمہٕ پران پران کوٚر أمۍ ظٲہری چشمو دیدارِ محمد عربی صلی اللہ علیہ وآلہ وسلم۔ أمۍ کٔر دستِ بیعت، أمۍ پوٚر حضور علیہ السلامن ہٕنٛدِس خدمتس منٛز کلمہٕ، أمِس گٔے امہِ پتہٕ صحبتِ نبی صلی اللہ علیہ وآلہ وسلم حٲصِل، أمِس گوٚو شرفِ صحابیت حٲصِل۔ پتہٕ چھُ أمۍ سُنٛد مقام مرتبہٕ بُلند کران ذاتِ پاکِ حضرتِ، تیُتھ سا مقام۔ روایتن منٛز چھُ آمُت، اگر عام اُمتی کوہِ احدس برابر سۄن کرِ خٲرات، ییٖژاہ تٔمِس عام اُمتیس اتھ کوہِ احدس برابر سۄن خٲرات کرنس اللہ تعالیٰ ثواب تہٕ اجر عطا کرِ، بیٚیہِ طرفہٕ اگر نبی سُنٛد صحابی کٕنکہٕ مۄٹھ دی، چٲنِس میٲنِس کوہِ احدس برابر سۄن خٲرات کرنہٕ کھۄتہٕ چھُ زیادٕ اللہ تعالیٰ نبی صٲبنِس صحابہ صٲب سٕنٛزِ کٕنکہٕ مۄٹھِ ثواب زیادٕ عطا کران۔ اتہِ پٮ۪ٹھ چھُ وۄنۍ ھذا علی القیاس۔ ییٚلہِ اتھ خٲراتس آسہِ یُتھ بجر، نمازن کیُتھ بجر آسہِ، اطاعتس کیُتھ بجر آسہِ، اتباعس کیُتھ بجر آسہِ، ذکرن، اذکارن، نعت و مناجاتن، درود و سلام پرنس کوتاہ اجر آسہِ تِمن۔ بہٕ چھُس عرض کران، حضرت حبیب بن فدیک رضی اللہ تعالیٰ عنہ، یہِ تہِ چھُ اکھ جلیل القدر صحابی۔ صاحب کتاب لیکھان، یِہوے اوس اکہِ دۄہ پکان، پکان پکان پیوٚو أمۍ سُنٛد کھۄر سرفہٕ ٲلِس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ پیوٚو؟ سرفہٕ ٲلِس پٮ۪ٹھ پیوٚو أمِس صحابہٕ صٲبس پایہِ مُبارک۔ امہِ کہِ اثرٕ سۭتۍ، امہِ کہِ زرِرٕ سۭتۍ، امہِ کہِ زہرٕ سۭتۍ أمِس گوٚو دۄنوٕنی چشمانہِ مُبارکن گاش۔ أمِس اوس نہٕ پتہٕ بوزنہٕ یِوان چشمانہِ مُبارکو کینٛہہ، یہِ اوس نہٕ ہٮ۪کان پتہٕ دُنیاہُک نظارٕ پننیو چشمو کٔرِتھ کینٛہہ، کیازِ أمِس اوس یہِ تکلیف ووتمُت۔ أمِس اوس نمن چشمن گاش گوٚمُت۔ اکھ ساعتہ بنیو، یِہوٚے آو در خدمتِ حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم۔ نبی کریم صلی اللہ علیہ وآلہ وسلم چھُ أمِس صحابہٕ صٲبس پرژھان، خیر و عافیت، ہے، ژےٚ چھُ یا خٲرٕے، ژٕ چھُکھا سلامت؟ ژےٚ کیازِ نمن چشمن گوٚمُت گاش؟ ژےٚ چھے یِم گاشہٕ لال سفید گٔمٕتۍ، ژےٚ کیازِ چھُ یِمن چشمن یہِ گاش گوٚمُت؟ امیُک حال معلوم کران رسول کریم صلی اللہ علیہ وآلہ وسلم۔ أمۍ صحابہٕ صٲبن کوٚر یورٕ عرض، دوٚپُن، ٹاٹھہِ پیغمبر، بہٕ حض اوسُس پکان۔ شاباش، بہٕ حض اوسُس پکان، پکان، پکان پیوٚو مےٚ پایہِ مُبارک سرفہٕ ٲلِس پٮ۪ٹھ۔ تمہِ کہِ زہرٕ سۭتۍ، تمہِ کہِ اثرٕ سۭتۍ، تمہِ کہِ ایذا سۭتۍ مےٚ حض گوٚو نمن دۄنوٕنی چشمانہِ مُبارکن گاش۔ تنہٕ پٮ۪ٹھ نہ حض چھُنہٕ مےٚ بوزنہٕ یِوان کِہیٖنۍ۔ یا رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ امہِ پتہٕ چھِ روایتٕکۍ الفاظ، فنفث رسول الله صلى الله عليه وسلم في عينيه فأبصر۔ ییٚلہِ أمِس دۄکھٕ زد صحابی سُنٛد یہِ حال چھُ نبی بوزان، ییٚلہِ أمۍ سٕنٛدۍ حالات چھُ نبی کریم صلی اللہ علیہ وآلہ وسلم پننیو گوشہٕ مُبارکو سماعت کران، ییٚلہِ أمۍ سُنٛد یہِ داستانہِ حرب و ضرب چھُ پانہٕ پننیو گوشہٕ نبوتو بوزان، محمد عربی صلی اللہ علیہ وآلہ وسلم، یِمو تُل لابہِ دہن۔ یِمو تُل لابہِ دہن، یہِ ووٚنہس نہٕ ژےٚ چھُے حکیٖمس گژھُن، یہِ ووٚنہس نہٕ ژےٚ چھُے ڈاکٹرس گژھُن، یہِ ووٚنہس نہٕ ژےٚ چھُے آپٹِکل ٹیسٹ کرناوُن، یہِ ووٚنہس نہٕ ژےٚ چھُے فلٲنی دوا ضروٗرت، یہِ ووٚنہس نہٕ فلٲنۍ جایہِ چھُ مکس یا مدیٖنس منٛز حکیٖما آمُت، ژےٚ پزی تٔمسٕے پان ہاوُن، یہِ ووٚنہس نہٕ فلٲنۍ جایہِ چھُ طبیٖبا، ژےٚ پزی تٔمِس طبیٖبس سۭتۍ رٲبطہٕ کرُن۔ نہ، نہ، ییٚلہِ نبی کریم صلی اللہ علیہ وآلہ وسلم یہِ حال چھِ بوزان، فنفث رسول الله صلى الله عليه وسلم في عينيه فأبصر۔ زُو وندٕ ہا ٹٲٹھِس نبی سٕنٛدِس اتھ لابہِ دہنس۔ فدا گژھاو أسۍ تُہنٛدٮ۪ن کمالن، فدا گژھاو أسۍ تِہنٛدِس جمالس، فدا گژھاو أسۍ تِہنٛدٮ۪ن یہِ ہسا یہِ کمالاتن، فدا گژھاو أسۍ تِہنٛدِس شانِ رسالتس برونٛٹھ کنہِ۔ نبی صٲب چھِ لابہِ دہن تُلان، یِہوٚے چھِس ملان یِمن چشمن۔ لابہِ دہن ملنٕچ یوت ٲس تٲر، أمِس آو امی وِزِ دۄنوٕنی چشمن دُبارٕ گاش۔ أمِس آو دۄنوٕنی چشمن امی ساتہٕ دُبارٕ گاش، بلکہِ یُتُے یوتُن نہٕ کینٛہہ، روایتٕکۍ ٲخری الفاظ چھِ، فرأيته يدخل الخيط في الإبرة وهو ابن 80۔ راوی چھُ کران بیان، دپان أمِس حضرت حبیب بن فدیک رضی اللہ تعالیٰ عنہس اوس عمرِ مبارک ووتمُت 60 ؤری، مگر یوٗت اوس امہِ لابہِ دہنہٕ پتہٕ أہنٛزن چشمن گاش، ییٖژاہ ٲس أمِس بصارت، ییٖژاہ آسہٕ نم چشمہٕ ٹھیٖک گٔمژٕ۔ 60 ؤرشہِ عمرِ منٛز تہِ اوس یہِ پانے سٕژنہِ پن تاران۔ 60 ؤرشہِ عمرِ منٛز تہِ اوس پانے سٕژنہِ پن تاران۔ یہِ اوس ببرکتِ لابہِ دہنہِ مبارکہِ محمد رسول اللہ۔ کٔرِن حیات النبی صلی اللہ علیہ وآلہ وسلم تِمن سارنٕے بٮ۪مارن از روحٲنی یہِ نظرِ عنایت، یِم دادیو چھِ ألمٕتۍ تہٕ ؤلمٕتۍ۔ ییٚلہِ ووٚنُس بڑِ بڑِ، دپُس، دادٮ۪ن دوا، مرضن شفا۔ مرحبا، دادٮ۪ن دوا، یا مصطفیٰ، یا مصطفیٰ، یا۔ از کری تم حاجت روا، از کری تم حاجت روا، یا مصطفیٰ، یا۔ دادٮ۪ن دوا، مرضن شفا، یا مصطفیٰ۔ ہاں، أمِس اوس عمرِ مبارک کوتاہ؟ 60 ؤری۔ مگر امہِ لابہِ دہنٕچ عظمت وٕچھ کیٛاہ، امہِ لابہِ دہنُک کمال وٕچھ ژٕ کیٛاہ، امہِ لابہِ دہنُک مقام تہٕ مرتبہٕ وٕچھ ژٕ کیٛاہ۔ 60 ؤرشہِ عمرِ منٛز تہِ اوس یہِ بُزرگ صحابی سٕژنہِ تاران پانے پن۔ وۄنۍ ییٚلہِ امہِ لابہِ مبارکٕچ عظمت چھِ یہِ، امہِ لابہِ دہنٕچ شان چھِ یہِ، امہِ لابہِ دہنُک تھزر تہٕ بجر چھُ یہِ، اما ییٚمہِ دہنہٕ یہِ لابہِ مبارک نیران آسہِ، تمہِ دہانہِ مبارکٕچ تہٕ تمہِ وجوٗدِ مبارکٕچ عظمت تہٕ شان کیٛاہ گژھِ آسٕنۍ؟ توے موٗجوٗب چھُ اللہ تعالیٰ قرآنِ پاکس اندر فرماوان، تُہۍ تہِ پٔرِو محبت سان، اعوذ باللہ لول سانٕے پٔرِو سٲری، بسم اللہ یا ایھا الناس۔ عام لُکن کران خطاب ذاتِ پاکِ حضرتِ اللہ۔ مکہ کٮ۪ن لوکن، مدینہ کٮ۪ن لوکن، عربہٕ کٮ۪ن، عجمہٕ کٮ۪ن یِوان خطابِ عام کرنہٕ۔ قد جاءکم برہان من ربکم۔ اللہ تعالیٰ ہن سوٗز اسہِ کُن، اللہ تعالیٰ ہن سوٗز اسہِ کُن، مگر پننہِ ذاتٕچ اکھ واضح تہٕ قاطع دلیل۔ سُہ گوٚو ذاتِ مبارک محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ یہِ آو الوہیتُک پیغام ہٮ۪تھ اسہِ کُن۔ یہِ آو خداوند کریم سٕنٛزِ ذاتٕچ دلیل بٔنِتھ اسہِ کُن۔ پتہٕ سُہ معجزٕ ونتس یا برہان ونتس یا ونتس دلیل ذاتِ پاکِ حضرتِ، وَأَنزَلْنَا إِلَيْكُمْ نُورًا مُبِينًا۔ بیٚیہِ کوٚر اللہ تعالیٰ ہن أتھۍ سۭتۍ سۭتۍ نوٗرِ مُبیٖن، یعنی روشن کتاب قرآنِ مجیٖد، أمِس ٹٲٹھِس پیغمبر صلی اللہ علیہ وآلہ وسلم سٕنٛدِس ذاتِ گرامیَس پٮ۪ٹھ نٲزِل۔ گوٚو، یہِ چھُ دلیٖلِ خۄدا، یہِ چھُ برہان، یہِ چھُ معجزٕ۔ اگر تۄہہِ منٛز کٲنٛسہِ پرٛژھنہٕ، یورٕ دیٖزیو جواب، سُہ گوٚو ذاتِ مبارک محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ تمی چھُ امہِ ذاتِ مبارکُک یوٗتاہ بجر، تمی چھُ اتھ ذاتِ مبارکس یوٗتاہ کمال، تمی چھُ اتھ ذاتِ مبارکس یوٗتاہ تھزر تہٕ بجر۔ یِہوٚے چھُ روایاتن منٛز آمُت بیان کرنہٕ۔ الخصائص الکبریٰ ہس اندر روایت، جلد نمبر 2، صفحہ نمبر 208۔ حضرت ملاعب الاسنہ رضی اللہ تعالیٰ عنہ چھُ صحابی اکھ۔ أمِس تہِ چھُ شرفِ صحابیت حٲصِل گوٚمُت۔ أمِسٕے چھُ اکثر و بیشتر روزان یٔڈ تکلیف، یٔڈ دود چھُس کران۔ اتھ دٲدِس چھُنہٕ أمِس شفا بنان کینٛہہ۔ أمۍ دٲدۍ چھُ یہِ صحابہٕ صٲب کوٚرمُت پریشان۔ أمۍ میادٕ تکلیفن چھُ یہِ صحابہٕ صٲب کوٚرمُت پریشان۔ اما اکھ ساعتا بنیو، أمی تُل پننہِ طرفہٕ قٲصدا اکھ، پننہِ طرفہٕ تُلُن کانٛہہ یار دوستا، پننہِ طرفہٕ تُلُن حق ہمسایہ، یِہوٚے سوٗزُن بدربارِ حضرت محمد عربی صلی اللہ علیہ وآلہ وسلم۔ کمہِ غرضہٕ خٲطرٕ؟ یہِ انہِ مےٚ تمہِ بارگاہ منٛز کینٛہہ دۄیہِ خٲر، یہِ انہِ تمہِ بارگاہ منٛز کینٛہہ تبرُک، یہِ انہِ تمہِ بارگاہ منٛز میٲنِس دٲدِس دوا، یہِ انہِ تمہِ بارگاہ منٛز میانٮ۪ن مرضن شفا۔ یِہوٚے نیت ہٮ۪تھ سوٗز أمۍ شخصا اکھ، یِہوٚے ووت در دربارِ حضرت محمد عربی صلی اللہ علیہ وآلہ وسلم۔ ییٚلہِ اتھ بارگاہس منٛز ووت، اما اتی لوگُن وۄنۍ حال بیان کرُن أمِس صحابہٕ صٲب سُنٛد۔ أمِس چھُ بِچارس میادس تکلیف، أمِس چھُ اکثر و بیشتر یٔڈ دود کران۔ اتھ یٔڈ دٲدِس چھُنہٕ علاج بنان کینٛہہ، اتھ یٔڈ دٲدِس چھُنہٕ دوا اثر کران کینٛہہ، اتھ یٔڈ دٲدِس چھُنہٕ حکیٖم وٲتِتھ ہٮ۪کان کینٛہہ، اتھ یٔڈ دٲدِس چھُنہٕ طبیب علاج ہٮ۪کان کٔرِتھ کینٛہہ۔ بالآخر ووت یہِ طبیبن ہٕنٛدِس طبیب سٕنٛزِ بارگاہہِ منٛز۔ ییٚلہِ اتہِ یہِ سورُے ماجرا وننہٕ آو، ییٚلہِ أمۍ قٲصدن اتہِ یہِ سورُے حال ووٚن، حضرت ملاعب الاسنہ رضی اللہ تعالیٰ عنہ سُنٛد روایتٕکۍ الفاظ چھِ، فتناول النبي صلى الله عليه وسلم مدرة من الأرض فتفل فيها ثم فأولها إياه فقال ضفها أي خلطها بماء۔ ملاحظ کٔرۍزیو اتھ عربی محاورس ترجمہٕ بوزنہٕ پتہٕ۔ پتہٕ ؤنۍزیو سانٮ۪ن تِمن بُزرگن، سانٮ۪ن اسلافن، سانٮ۪ن تِمن سیٚدٮ۪ن سادن کیٛاہ اعتقاد اوس۔ پتہٕ کٔرۍزیو اتھ ایمان کِس عدالتس منٛز فٲصلہٕ۔ أسۍ چھِ آز ییٖژٕ کِتابہٕ پرنہٕ پتہٕ، یوٗت مطالعہ کرنہٕ پتہٕ، ییٖتۍ احادیث کھنگالنہٕ پتہٕ، تِم تِم روایت ہٮ۪کان آز پٔرِتھ یا مطالعہ کٔرِتھ، یِمن روایتن آز برونٛہہ ہتہٕ بوٚد ؤری اوس سانیو بُزرگانِ دیٖنو عملی جامہٕ لوگمُت۔ مےٚ کوٚر ییٚتھۍ مضموٗنس اندر عرض اکہِ جمعہ، تمہِ دۄہ تہِ آیہِ برابر یِژھٕے روایت یۄس مےٚ تۄہہِ برونٛٹھ کنہِ بیان کٔر۔ تمہِ ساتہٕ تہِ کٔرٕم یہِ گُزٲرِش، آز کر بیٚیہِ دُبارٕ۔ توٚتام لبکھ نہٕ مُسلمانہ ژٕ نجات کینٛہہ، یوٚتام نہٕ ژٕ پننٮ۪ن اسلافن ہٕنٛدِس طریٖقس پٮ۪ٹھ پککھ۔ ژےٚ حض چھُے وٕنکٮ۪ن والہٕ واش ہٕنٛدۍ پٲٹھۍ یِوان ژۄپٲرۍ ایٖمانس والہٕ وٲش لاگنہٕ۔ اکھ چھُے اَتٮ۪ن پھل پھوٚل ترٛاوان، بیٛاکھ چھُے بیٚین پھل پھوٚل ترٛاوان، بیٛاکھ چھُے بیٚین پھل پھوٚل ترٛاوان، بیٛاکھ چھُے بیٚین پھل پھوٚل ترٛاوان۔ یہِ عام سیوٚد سادٕ انسان حض چھُ وٕنکٮ۪ن دلدلس منٛز پھسیومُت۔ گژھے تہٕ گژھٕ کوکُن، مانے تہٕ مانہٕ کٔمۍ سُنٛد، پکے تہٕ پکہٕ کٔمِس پتہٕ پتہٕ۔ ژےٚ چھُے مےٚ طالبِ علمہٕ سُنٛد مشورٕ، ژٕ پٔکۍ زِ صرف پننٮ۪ن اسلافن پتہٕ پتہٕ۔ ژٕ پٔکۍ زِ صرف پننٮ۪ن اسلافن ہٕنٛدِس دِتِس پتہٕ پتہٕ۔ اگر ژےٚ تتھ منٛز خبر کۭتیاہ امتحان تہِ یی نَے، خبر کۭژاہ آزمٲیشہِ تہِ یی نَے، خبر کۭتیاہ ٹھٔرۍ تہِ بننَے، ژٕ نہ ترٛٲوزِ نہٕ پننٮ۪ن اسلافن ہُنٛد طریٖقہٕ کینٛہہ۔ تھٲے مےٚ کُن توجہ۔ ییٚلہِ وۄنۍ أمۍ سٲیلن، أمۍ بٮ۪مارن قٲصد سوٗز بارگاہ رسالتس اندر یہِ شکایت ہٮ۪تھ کہِ مےٚ چھُ روزان اکثر و بیشتر میادس تکلیف، مےٚ چھُ یٔڈ دود کران، بہٕ چھُس پسرٕ أمۍ دٲدۍ اوٚنمُت۔ وٕچھ نبی کریم صلی اللہ علیہ وآلہ وسلم کیٛاہ چھُ کران، یِم چھِ تُلان میٚژِ دانہٕ۔ کیٛاہ تُلان؟ میٚژِ دانہٕ تُلان پانہٕ محمد عربی صلی اللہ علیہ وآلہ وسلم۔ پتہٕ چھِ أتھۍ میٚژِ دانس لابہِ دہن ملان۔ شاباش، پتہٕ چھِ أتھۍ میٚژِ دانس لابہِ دہن ملان۔ پتہٕ چھِ أمِس سٲیلس ونان، دپان چھِس، یہِ نیٖزِ یہِ میٚژِ دانہٕ، ییٚمۍ ژٕ حضرت ملاعب الاسنہن سوٗزنکھ، تٔمِس دٔپزِ نبی صٲبن ووٚننَے، دوٚپنَے، یہِ میٚژِ دانہٕ ترٛٲیزِ آبس منٛز۔ یہِ میٚژِ دانہٕ ترٛٲیزِ، پتہٕ رلٲوزِ یہِ میٚژِ دانہٕ آبس سۭتۍ، پتہٕ چیٚیزِ آب۔ پتہٕ اگر چانہِ آنگنہٕ یٔڈ دود آو، أسۍ چھِ ییٚتۍ۔ وَن میانہِ کَن چھُ خۄداے، تُہۍ بُزرگ دیٖزیو مےٚ ساتھ، تُہۍ ریشہِ سفید دیٖزیو مےٚ ساتھ۔ ؤنِو، یی چھا سانٮ۪ن اسلافن ہُنٛد پتہٕ وتھ طریٖقہٕ روٗدمُت؟ ٲسیا أسۍ تہِ تِمن باپیٖر انسانن ہٕنٛدِس خدمتس منٛز گژھان؟ تِم ٲسۍ دِوان میٚژِ دانہٕ، پتہٕ ٲسۍ دپان، یہِ ترٛٲیزیو آبس منٛز۔ أمِس بچس یا ماجہِ، بیٚنہِ، کورِ یا بُزرگس، نوجوانس یہِ آبہٕ گِلاس دیٖزیوہس چیوٚن، اللہ تعالیٰ کرٮ۪س شفاعت۔ سۄ نہ ٲس نہٕ آسان عام میٚژ کینٛہہ، تتھ ہا ٲسۍ آسان خاص خاص وظٲیف پٔرِتھ۔ تمہِ خٲطرٕ ہا اوس آسان سانیو بُزرگو گۄڈٕ ؤری وادن محنت کٔرمٕژ، کٲنٛسہِ مرشدس پتہٕ پتہٕ پٔکمٕتۍ تہٕ دۄیہِ خٲر آسان حٲصِل کوٚرمُت۔ پتہٕ ٲسۍ تِمے ذِکر و اذکار، اوراد، وظٲیف آسان اتھ میٚژِ دانس پٔرِتھ۔ پتہٕ ٲسۍ سٲنۍ اسلاف سُے میٚژِ دانہٕ پننٮ۪ن یِمن معتقدن دِوان۔ خۄداے سٕنٛدِ اِذنہٕ سۭتۍ اوس میٚنٛدۍ لدس میوٚنٛد ژلان۔ کتھ کٔرِو، مےٚ دِیِو جواب، یہِ چھا صحیح کِنہٕ کِہیٖنۍ نہٕ؟ اوے موٗجوٗب چھُ اَسہِ شاعرِ مشرق حضرت علامہ اقبال رحمۃ اللہ علیہ واز کوٚرمُت، ہتا مُسلمانا، ژٕ کیٛازِ گوٚکھ خارِ ذلیل؟ مُسلمانا، ژےٚ کیٛازِ چھُے وٕنکیٚنس دکہٕ تہٕ دٲلۍ؟ گنوا دی ہم نے جو اسلاف سے میراث پائی تھی۔ اَسہِ ہا ٲس یہِ وراثت رٔٹمٕژ بُزرگانِ دیٖنن نِش۔ یہِ ہا ٲس وراثت دِژمٕژ حضرت سید عبدالرحمن عرف بلبل شاہ صٲب کشمیری رحمۃ اللہ علیہ۔ یہِ ہا ٲس وراثت دِژمٕژ اَسہِ حضرت شاہ ہمدان رحمۃ اللہ علیہ۔ یہِ ہا ٲس وراثت دِژمٕژ اَسہِ حضرت علمدار کشمیر شیخ العالم شیخ نور الدین نورانی رحمۃ اللہ علیہ۔ یہِ ہا ٲس وراثت دِژمٕژ حضرت محبوب العالم شیخ حمزہ مخدومی محبوبی اویسی کشمیری رحمۃ اللہ علیہ۔ یہِ ہا ٲس وراثت دِژمٕژ یِمو بُزرگانِ دیٖنو۔ سۄے وراثت رٲو مُسلمانس، توے موٗجوٗب چھِس پوٗرٕ دُنیاہس منٛز دکہٕ تہٕ دٲلۍ۔ توٚتام چھُو نہٕ نجات، یوٚتام نہٕ بیٚیہِ پننٮ۪ن اسلافن ہُنٛد دامن رٔٹِو۔ یی چھُ سانٮ۪ن اسلافن ہُنٛد طریٖقہٕ روٗدمُت، یی چھُ سانٮ۪ن بُزرگن ہُنٛد طریٖقہٕ روٗدمُت، یی چھُ سانٮ۪ن باشریعت لُکن ہُنٛد طریٖقہٕ روٗدمُت۔ تِم تہِ ٲسۍ پننہِ دربارٕ میٚنٛدِ لدس، دٲدۍ لدس، کینسر پیشنٹس، ٹیومر پیشنٹس، تِمن بڑٮ۪ن بڑٮ۪ن بٮ۪مارن ٲسۍ تِم یہِ میٚژِ دانہٕ دِوان۔ تِم ییٚلہِ پتہٕ استعمال ٲسۍ کران، پروردگار اوسُکھ شفایہِ کٲمل کران عطا۔ از تہِ کٔرتن بٮ۪مارن شفا۔ پروردگار وسیلہٕ اوٚنُے یِہوٚے شانہٕ وول پیغمبر، ییٚمہِ سٕنٛدۍ أسۍ تعریٖف چھِ آسان کران، ییٚمہِ سٕنٛدۍ تعریٖف بوزنہٕ خٲطرٕ یِم دوٗرِ دوٗرِ پٮ۪ٹھ چھِ بُزرگ، نوجوان، لۄکٕٹۍ بٔڑۍ یِوان۔ پروردگار سُے مدنی تاجدار اوٚنُے وسیلہٕ۔ از کر عالمہٕ کٮ۪ن بٮ۪مارن شفا۔ یِم یتھ مجلس منٛز بیمار، از یِمن شفا، مرد بیمارن شفا، مستورات مریضن شفا، کۄڈرن دادٮ۪ن از دوا، روحٲنی مرضن از شفا، یِم گرن منٛز بیمار تِمن تہِ شفا۔ از شفا خانہ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ اللہ۔ گوٚو، یہِ چھُ امہِ لابہِ دہنٕچ عظمت، لابہِ دہنُک کمال، لابہِ دہنٕچ برکت۔ اللہ، روایتن اندر چھُ آمُت، شواہد النبوتس منٛز چھِ روایت، صفحہ نمبر 195۔ اکہِ دۄہ چھِ نبی کریم صلی اللہ علیہ وآلہ وسلم پانہٕ، بیٚیہِ تُلُکھ سۭتۍ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ، بیٚیہِ تُلُکھ سۭتۍ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ، بیٚیہِ تُلُکھ سۭتۍ حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہ، تہٕ گٔے پکان پکان۔ اتہِ اوس أکِس جایہِ روزان صحابہ سبا اکھ، أمِس چھُ ناو حضرت ابو الہیثم بن الیتہان رضی اللہ تعالیٰ عنہ۔ اُہُنٛد گرٕ نیوٗ اچانک تشریف رسول کریم صلی اللہ علیہ وسلم۔ شاباش، اُہُنٛد گرٕ نیوٗ اچانک تشریف۔ وۄنۍ ییٚلہِ أمِس نظر پیٚیہِ کہِ از اوٚن 18,000 عالمیٖنن ہٕنٛدۍ سردارن میون گرٕ تشریف، غریٖبس باسہِ بِچٲرِس، مےٚ کھوٚت مغرب کہِ طرفہٕ آفتاب، باسٮ۪س نہ حض۔ أمۍ ییٚلہِ نبی کریم صلی اللہ علیہ وآلہ وسلم وُچھ بنفسِ نفیس یِوان، أمِس چھُنہٕ بِچٲرِس پژھٕے یِوان۔ ہے، تِتہِ چھا؟ نبی پاک صلی اللہ علیہ وآلہ وسلم آیہِ از، ؤنِو تُہۍ تہِ، آیہِ از میون گرٕ، یِیِن انشاءاللہ الرحمن تُہُنٛد گرٕ تہِ روحٲنی طور۔ یِیِن میون گرٕ تہِ۔ اسہِ کیٛاہ شوٗب چھُ نتہٕ أمِس شانہٕ وٲلِس پیغمبرس بغٲر۔ یہِ چھُ تٔمۍ صاحبن أکۍ اردوَس منٛز ووٚنُن، دوٚپُن، "جب تک بکے نہ تھے کوئی پوچھتا نہ تھا۔" اسہِ کُس زانہِ ہے؟ اسہِ کُس خریٖدارا اوس؟ اسہِ نے ریٹھٕے ٲس نہٕ، أسۍ نے تپالہِ دیوس لگہو نہٕ۔ مگر یا رسول اللہ، بڑِ بڑِ ؤنِو صلی اللہ علیہ وسلم، آپ نے خرید کر ہمیں انمول کر دیا۔ اسہِ حض گوٚو تۄہہِ سۭتۍ رشتہٕ۔ أسۍ حض آیہِ تُہنٛدِس شفاعت کِس دسترخوانس پٮ۪ٹھ، رحمت کِس دسترخوانس پٮ۪ٹھ۔ اسہِ حض ہُریو باو پوٗرٕ دُنیاہس منٛز۔ ہاں، اسہِ ہُریو باو پوٗرٕ دُنیاہس منٛز۔ کیازِ؟ اسہِ میج ایٖمانٕچ دولت ببرکتِ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ بہٕ چھُس عرض کران، وۄنۍ ییٚلہِ أمۍ وُچھ نبی صٲب یِوان، بیٚیہِ وُچھِن أمِس پتہٕ پتہٕ ترٛےٚ یار، حضرت ابو بکر صدیق، حضرت فاروق اعظم، حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہم۔ اللہ۔ اما أمِس ژٔج کرٛٮ۪کھ نیٖرِتھ، مرحبا یا رسول اللہ صلی اللہ علیہ وسلم و صحبہ۔ ٹاٹھۍ محبوب میانہِ چشم فدا، تۄہہِ اوٚنوٕ از سون گرٕ تشریف، تۄہہِ کٔروٕ از سٲنِس گرس یہِ زیٖنت، یہِ عظمت، یہِ فضیلت عطا کہِ تۄہہِ ترٛووٕ پنُن قدمِ مبارک از یتھ سٲنِس گرس اندر۔ مےٚ تہِ حض ٲس دِلی خواہش، مگر اظہار اوسُس نہٕ ہٮ۪کان کٔرِتھ کینٛہہ۔ البتہ دِل اوسُم یژھان، بہٕ کرہو تۄہہِ کُنہِ دۄہ دعوت پنُن گرٕ، تُہۍ أنِو پنٕنۍ صحابہٕ صٲب ہٮ۪تھ سون گرٕ تشریف۔ مگر أمِس اوس وۄنۍ یہِ دِلس منٛزٕے یوت یہِ تمنا، یہِ اوسُس نہٕ یہِ تمنا وۄنۍ جمع آمُت کینٛہہ، مگر از اوٚننس یِکوٹہٕ جمع رسول کریمن۔ واے کۭتیاہ آسن یتھ اجتماعس اندر تہِ، کۭتیاہ آسن یتھ مسجد پاکس اندر تہِ تِم، یِمو ٹٲٹھِس پیغمبر سُنٛد دیٖدار آسہِ بارہا کوٚرمُت، یا کۭتیاہ آسن تِم، یِم کالچن آسن پننٮ۪ن پننٮ۪ن بسترن پٮ۪ٹھ أمسٕے شانہٕ وٲلِس پیغمبر سُنٛد لول تہٕ محبت ہٮ۪تھ وسان۔ خبر چھا از گژھن دُنیٲیی چشمہٕ بند، از ما دِیہِ نبی دِلچن چشمن دیٖدار؟ کۭتیاہ آسن تِم یِم وۄنۍ آسن دِوان أمِس سردارِ عرب و عجم سٕنٛدِ خٲطرٕ؟ از کرہوس أسۍ اجتماعی طور زارٕ پارٕ۔ دوٚپُس، یِیَم سالس بلیم از دود سینس۔ ؤنِو تُہۍ تہِ بڑِ بڑِ، یِیَم سالس بلیم از۔ دِژٕم دعوت رسولِ، مرحبا دِژٕم دعوت رسولِ۔ کرم از خان روشن نور پننہِ، کرم از خان روشن نور پننہِ، برم از معرفت دل با یقین، برم از معرفت دل۔ نہ حض لولہٕ سانٕے وَنُس، دوٚپُس، یِیَم سالس بلیم از۔ دِژٕم دعوت رسولِ، لگ یاوری ووٚتھ تِم کران مےٚ انتظٲری، ؤری ووٚتھ تِم کران مےٚ۔ یہِ دۄہ باغنی یِیَم کر دل حزینس، یہِ دۄہ باغنی یِیَم کر دل حزین، یِیَم سالس بلیم از دود۔ یِم یِم بیمار آسن، یِم أنٛدرِمیو دادیو آسن أنٛدری ؤلمٕتۍ، نیٚبرِمیو مرضو آسن نیٚبری ؤلمٕتۍ، تِم ونن بڑِ بڑِ لولہٕ سان، یِیَم سالس بلیم از دود سین، دِژٕم دعوت رسولِ۔ مےٚ ترٛٲوۍ از تام دۄہ گٔنٛزرٲوۍ گٔنٛزرٲوۍ، مےٚ ترٛٲوۍ از تام دۄہ گٔنٛزرٲوۍ گٔنٛزر، دِتِم وۄنۍ آسمانس تَے زمیٖنس، دِتِم وۄنۍ آسمانس۔ یِیَم سالس بلیم از دود سینس، دِژٕم دا۔ مےٚ چھُم دِلدار سُے سُے دیٖن و ایٖمان، مےٚ چھُم دِلدار سُے سُے دیٖن و ایٖمان، مےٚ پُشرو پان تس شاہِ مدیٖنہ، مےٚ پُشرو پان تس شاہ۔ یِیَم سالس بلیم از، مرحبا دِژٕم دعوت رسولِ۔ مختصرنٕے کرو عرض، وقت چھُنہٕ زیادٕ اجازت دِوان کینٛہہ۔ أمۍ صحابہٕ صٲبن کوٚر عرض، دوٚپُن، مےٚ حض ٲس دِلی خوٲہِش، تُہۍ أنِو سون گرٕ، مگر از حض کوٚروٕ تۄہہِ سون گرٕ منور۔ آز کوٚروٕ تۄہہِ سون گرٕ، کٔرِن حیات النبی تُہنٛدۍ گرٕ تہِ منور، کٔرِن میون گرٕ تہِ منور۔ یِم یِم عاشقِ رسول چھِ آسان ؤنۍ دِوان، نعت پران پران، درود پران پران، سلام پران پران، آز کٔرنکھ حیات النبی نظرِ کرم، آز کٔرنکھ حیات النبی نظرِ کرم، آز دِیِن سانٮ۪ن دِلن دیٖدار، آز سانٮ۪ن چشمن دیٖدار، آز کٔرِن اسہِ پننہِ روحٲنی دیٖدار سۭتۍ منور۔ تہٕ اُہُنٛد خانہٕ کوٚر منور حضرت رسول کریم صلی اللہ علیہ وسلم۔ امہِ پتہٕ کوٚر أمۍ صاحب صٲبن عرض، غُربتُک اوس نہٕ حض دور، لول اوس، محبت اوس، شفقت ٲس۔ عرض کوٚرُن، دوٚپُن، مےٚ حض اوس گرِ کینٛہہ کھٮ۪ن چٮ۪نا وٮ۪ن چٮ۪نا، ژۄچہِ رژھا، بیٚیہِ کینٛژھا، سُہ حض دیُتُم ہمسایس۔ سُہ دیُتُم ہمسایس، وۄنۍ حض چھُنہٕ مےٚ کِہیٖنۍ۔ نبی کریم صلی اللہ علیہ وآلہ وسلم فرمووُس یورٕ، فرمووُس، رُت کوٚرُتھ۔ ہمساے کھیوتھن، ہمساے چوتھن، رُت کوٚرُتھ۔ کیازِ؟ اسہِ نِش آو حضرت جبریل امین علیہ السلام۔ تٔمۍ کوٚر اسہِ ہمساے سُنٛد حق تیوٗت برونٛٹھ کنہِ بیان، مےٚ گوٚو پننہِ جایہِ گُمان، ہمساے گوٚژھ نہٕ بنُن وراثتُک حقدار۔ ییٖتۍ حقوٗق کٔرۍ حضرت جبریل امین علیہ السلامن ہمساے سٕنٛدۍ مےٚ برونٛٹھ کنہِ بیان۔ لہذا ژےٚ دیُتُتھ أمِس ہمسایس ژۄچہِ ٹُکرٕ دیُتتھسا، سِنہِ رَس دِژتھسا، کانٛہہ چیٖز دیُتتھسا، رُت کوٚرُتھ۔ اللہ۔ کائناتُک نبی صلی اللہ علیہ وآلہ وسلم ییٚلہِ اتہِ چھِ تھاوان تشریف، اما نبی کریم صلی اللہ علیہ وآلہ وسلمس پیٚیہِ آنگنس کُن نظر۔ اتہِ اوس کوٗنس پٮ۪ٹھ کھٔزٕر کُلا اکھ۔ یِتھ پٲٹھۍ تُہۍ تہِ چھِو گرِ آنگنس منٛز دٲن کُجا ووان، گِلاس کُلا وۄپداوان یا ژوٗنٛٹھۍ کُلا وۄپداوان، یِتھے پٲٹھۍ اوس أمِس صحابہٕ صٲبس آنگنس منٛز کھٔزٕر کُلا اکھ۔ نبی صٲب چھُس فرماوان، ییٚلہِ نہٕ وۄنۍ گرِ چھُے کِہیٖنۍ، توتہِ دِ اجازت، ہۄتھ چٲنِس کھٔزٕر کُلِس والو أسۍ کھٔزٕر زٕ ژور، توتہِ کرو تناوُل۔ توتہِ کرو۔ ہا ہا، اورٕ ووٚتھ یہِ صحابی، دوٚپُن، ٹاٹھیا ووٚندمَے حض زُو، کھٔزٕر والنُک حض اوس سہلٕے، مگر یہِ حض چھُ کُلُے یوت، کھٔزٕر نہ حض چھِس نہٕ وُنیُک تام ؤتھمٕتی۔ کھٔزٕر نہ حض چھُنہٕ وُنہِ دِوٲنی۔ وۄنۍ حض چھُ أتی تھوٚومُت کُلا۔ شہجارا چھُ، بیٚیہِ چھُنہٕ کِہیٖنۍ۔ سیٖنریا چھُ، بیٚیہِ چھُنہٕ کِہیٖنۍ۔ شووا چھُ، بیٚیہِ چھُنہٕ کِہیٖنۍ۔ کھٔزٕر نہ حض دِوان کِہیٖنۍ۔ ٹوٹھ نبی صلی اللہ علیہ وآلہ وسلم تُلان حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہس، فرموس، علی، ان آبہٕ رژھن۔ اما أمۍ ووٚن، وۄنۍ گِلاسس منٛز اوٚننا، بانس منٛز اوٚننا۔ ییٚلہِ نبی کریم صلی اللہ علیہ وآلہ وسلم یہِ آبہٕ گِلاس ونتس یا آبہٕ پیالہٕ ونتس، یہِ تُل نبی صٲبو، اما دہانس منٛز ترٛووُکھ یہِ آب۔ امہِ پتہٕ کٔرٕکھ کۄلکس، یُس اورٕ یہِ آب درٛاو دانہِ مُبارکہٕ منٛز، یہِ تُلُکھ تہٕ لگووُکھ اتھ کھٔزٕر کُلِس۔ صاحبِ مالک چھُ ونان، اتھ چھِنہٕ کھٔزرٕے۔ صاحبِ مالک چھُ ونان، ینہٕ پٮ۪ٹھ یہِ لوگمُت چھُ، تنہٕ پٮ۪ٹھ دِتنٕے نہٕ۔ مگر ژٕ وٕچھ تاجدارِ لامکان صلی اللہ علیہ وآلہ وسلمن ہُنٛد کمال، یام یِمو یہِ آبٕے یوت تُل، یتھ آبس نسبت گٔے اتھ دہانہِ مُبارکس سۭتۍ، یہِ لاب ہٮ۪تھ تُلُکھ تہٕ لگووُکھ اتھ کھٔزٕر کُلِس۔ امہِ پتہٕ چھِ روایتس اندر الفاظ، حضرت مولانا جامی رحمت اللہ چھُ شواہد النبوتس اندر نقل کران، فرماوان، یام اتھ کھٔزٕر کُلِس یہِ آبٕے یوت بیوٗٹھ، آب بیہنٕچ یوت ٲس تٲر، کھٔزرو سۭتۍ گٔیس لنجہِ اویزان۔ کھٔزرو سۭتۍ گٔیس لنجہِ اویزان۔ تہٕ علی المرتضیٰ ہس ووٚنُکھ، دوٚپُس، ان وۄنۍ کھٔزٕر زٕ ژور، وۄنۍ کرو تناوُل۔ اللہ، اللہ۔ اَن وۄنۍ کھٔزٕر زٕ ژور، وۄنۍ کرو۔ آ، ییٚلہِ صحابہٕ صٲبو وۄنۍ تناول کرٕنۍ لٲگۍ یِم کھٔزٕر، وۄنۍ چھُ نبی کریم صلی اللہ علیہ وآلہ وسلم فرماوان، صحابہٕ صٲبو، چھُو سا معلوم تُہۍ کیٛاہ چھِو کھٮ۪وان؟ ہتہٕ حض ٹاٹھہِ أسۍ حض وندوے زُو نہ حض، یہِ چھُ سورُے تُہُنٛدُے بجر۔ نبی چھُکھ یورٕ فرماوان، یِم کھٔزٕر ہا ٲسوٕ تُہۍ قیامت پتہٕ جنتس منٛز کھیٚنۍ، مگر سٲنۍ شانہِ کریمی چھِ اَسہِ کھیاونٲوٕ تُہۍ دُنیا منٛزٕے۔ اللہ، اللہ، یا رسول اللہ، اَسہِ کھیاونٲوٕ تُہۍ دُنیا منٛزٕے۔ اللہ، یہِ چھُ اَتھ لابہِ دہنس برکت، لابہِ دہنس عظمت، لابہِ دہنس شان۔ أتی چھُ سونٛچُن میٲنِس ییٚمِس بُزرگس، دوستس، نوجوانس کہِ أسۍ کٔمِس شانہٕ وٲلِس پیغمبر سٕنٛدۍ اُمتی چھِ، أسۍ کٔمِس پایہِ بٔڑِس پیغمبر سٕنٛدۍ اُمتی چھِ، أسۍ کٔمِس صاحبِ معراج سٕنٛدۍ اُمتی چھِ، یِہنٛدِس لابہِ دہنس یِژھ عظمت تہٕ یُتھ کمال آسہِ۔ اما تمہِ دہنہِ مبارکٕچ تہٕ تمہِ وجوٗدِ مبارکٕچ شان تہٕ عظمت کیٛاہ گژھِ آسٕنۍ؟ ٲخری روایت کرٕ بہٕ عرض مختصراً۔ الخصائص الکبریٰ ہس اندر جلد نمبر 2 صفحہ 204 پٮ۪ٹھ حضرت عبداللہ ابن عباس رضی اللہ تعالیٰ عنہما چھِ فرماوان، دپان حضرت محمد بن حاطب رضی اللہ تعالیٰ عنہ، یہِ اوس لۄکُٹ بچہِ، صحابہٕ صٲب، لۄکُٹ بچہِ۔ اکہِ دۄہ ٲس یِمن گرِ یہِ حض یہِ دیگ گرٛکان اتھ دانس پٮ۪ٹھ، چوٗلس پٮ۪ٹھ۔ وٕنکٮ۪ن چھُ وۄنۍ یا تہٕ گیس تہٕ نتہٕ چھُ ہیٖٹر۔ تمہِ ساتہٕ ٲسۍ ژۄل دِوان یا اوس دانس پٮ۪وان، یِہوٚے ٲس گرٛکان۔ اتھ منٛز آب اوسا، سیُن اوسا، بیٚیہِ کانٛہہ چیٖزا اوسا، أمِس صحابہٕ صٲبس، یہِ اوس امہِ ساتہٕ بچہِ، أمِس پیٚیہِ یہِ گرٛکہٕ وٕنۍ دیگ دستہِ پاکس پٮ۪ٹھ۔ وۄنۍ کیٛاہ گژھِ اتھ؟ یہِ دزِ نا؟ یہِ گوٚو بِچار عمرِ خٲطرٕ اَڑلیُک۔ تۄہہِ چھُ پانس حال آسان معلوم۔ اللہ تعالیٰ کٔرِن رحم۔ اگر کٲنٛسہِ دزن داغ لوٚگ تہٕ کوٚت ووت بِچور؟ اگر کٲنٛسہِ بچپنس منٛز یہِ واقعہ رونما سپدیو کٲنٛسہِ تہٕ بِچارس عمرِ پیوس پچھتاوُن۔ مٲلِس تہِ روٗدُس ہم افسوس، ماجہِ تہِ روٗدُس ہم افسوس، بیٚنہِ بٲیِس تہِ روٗدُس ہم افسوس۔ وۄنۍ ییٚلہِ أمِس صحابہٕ صٲبس یہِ دیگ اتھ دستہِ پاکس پیٚیہِ، دستہِ پاک دوٚد۔ چونکہ یپٲرۍ چھُ بچہِ، امہِ ساتہٕ چھُ آسان ژم واریاہ نوزُک، اتھٕ چھِ آسان لۄکٕٹۍ، أڑجہِ چھِ وُنہِ آسان نوتوان، نٲر چھِ آسان کمزور، باڈی سٹرکچر چھُ آسان کمزور، بوٚڑ کرِ توتہِ برداشت، أمِس بچس چھُنہٕ امہِ وِزِ برداشت ہٮ۪کان گٔژھِتھ بِچٲرِس کینٛہہ، کیازِ أمِس چھُ آسان باڈی نوزُک۔ مگر أمِس ٲس موج، یہِ ٲس عقیدت مند، أمِس ماجہِ ٲس یَس تہٕ پَس۔ یِتھ پٲٹھۍ أمِس چانہِ میانہِ ماجہِ یقیٖن چھُ، یَس تہٕ پَس چھَس، یِتھَے پٲٹھۍ ٲس با یقیٖن یہِ موج۔ أمۍ کوٚر نہٕ دوا دوا، أمۍ کوٚر دُعا دُعا۔ أمۍ دوٚپ، دوٚپُن، دوا گوٚو کرُن بعد میں، گۄڈٕ چھُ طبیٖبن ہُنٛد طبیٖب مےٚ ییٚتہِ نظرن تل۔ أمۍ ماجہِ تُل یہِ اَڑدوٚد بچہِ، کۄچھِ منٛز چھَس للناوان، للناوان، پکناوان، واتنووُن در دربارِ حضرت محمد عربی صلی اللہ علیہ وآلہ وسلم۔ ہتہٕ حض ٹاٹھہِ پیغمبر، نظر حض ڈٔجِم، ییٚمِس بچس حض گوٚو یہِ ہسا یہِ وٲرۍدات، ییٚمِس حض گوٚو نۄقُص، ییٚمِس حض پھیٖرٕم گرٛٮ۪کہٕ وٕنۍ یہِ ہسا یہِ دیگ، أمِس حض دوٚدُم اَتھٕ۔ وۄنۍ حض آیس بارگاہس اندر یا رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ روایتٕکۍ الفاظ چھِ، فمسح علیہ ودعا له وتفل فیہ فبرئ حینہ۔ یُس أمِس بچس یہِ اَتھٕ اوس دوٚدمُت، أمِس صحابہٕ صٲبس حضرت محمد بن حاطب رضی اللہ تعالیٰ عنہ، نبی صٲبو کوٚرُس گۄڈٕنیتھ اَتھ دٔدمٕتِس دستہِ پاکس پننہِ دستہِ رحمت سۭتۍ مس۔ پھشانہ دِژٕیَس اَتھ اَتھس، حالانکہ اگر أسۍ دِمو، دپان اَتھٕ مہٕ لاگُس، انفیکشن گژھٮ۪س، اَتھٕ مہٕ لاگُس، بستہٕ وسٮ۪س، مگر نبی چھُ رحمتُک دستہِ مبارک لاگان۔ دۄیہِ خٲرا کوٚرہس، لابہِ دہن کوٚڑُکھ، یِہوٚے مُلہس اَتھ دٔدمٕتِس دستہِ مبارکس۔ لابہِ دہن ٲس ملنٕچی یوت تٲر، زن اوسُس نہٕ دوٚدمُت۔ صلی اللہ علیک یا رسول۔ سبحان الذی شب اسرار، معراج کٔرِتھ آیہِ نبی تاجدار۔ اللہ صلی علیک یا رسول وسلم۔ اسریٰ بعبدہ نور انوار، معراج کٔرِتھ آیہِ نبی تاجدار۔ اللہ صلی وصلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین، آمین یا رب العالمین۔ دعائے شفا خٲطرٕ باپتھ نذیر احمد ڈار صٲب، ساکن گارڈن لین چھانہٕ پورہ، یِمو چھِ مسجد پاکس 500 رۄپیہِ۔